ہر جایہِ چھُنہٕ أسۍ، مطلب، گورمٮ۪نٛٹ دِوان کٲنٛسہِ بیول ویول کینٛہہ۔ اگر تِم تہِ توجہ یَتھ زٔمیٖنَس کُن دِہَن، اَسہِ تہِ آسہِ ہا پَنُن فٲیدٕ یِوان، بیٚیہِ گٔژھ اَسہِ تِژھ ریٹہٕ مِلٕنۍ، ییٚمہِ سۭتۍ أسۍ تہِ برونٛٹھ پَکہو۔ آن ٹایمَس منٛز تیار گٔژھِتھ چھُ پَتہٕ أسۍ پٮ۪وان مٔزیٖد ترٛٲیِتھ ژھٕنٕنۍ۔ اَسہِ حظ چھُ یَتھ زٔمیٖنَس سۭتۍ ووتمُت واریاہ کال کران، تہٕ مگر گورمٮ۪نٛٹ چھُنہٕ اَسہِ کُن توجہ دِوان کینٛہہ۔ تہٕ دوٚیِم چھُ، اگر أسۍ تیار چھِ گژھان تہِ، تہٕ مگر پَتہٕ چھُنہٕ اَسہِ ویلیوٗ روزان کٕننہٕ وِزِ کینٛہہ، کیٛازِ اَسہِ ووت واریاہ کال کران یَتھ منٛز 30-40 ؤری یِہوٚے کٲم۔ ییٚتہِ پٮ۪ٹھ چھُ گَرٕ تہِ پَکان، عیال چھُ پَکان، مگر ییٚمہِ ساتہٕ یُتھُے یہِ تیار چھُ گژھان، مگر ویلیوٗ چھُنہٕ آسان، نِنہٕ وٲلۍ چھِنہٕ آسان تَمہِ آیہِ کینٛہہ، تِم چھِ أسۍ دِوان تیُتھ مۄلا کینٛہہ۔ دوٚیِم چھُنہٕ اَسہِ نہ گورمٮ۪نٛٹ بیول چھُنہٕ بَنان، کینٛہہ چھُنہٕ بَنان، اَتھ مُتعلِق چھِ اَسہِ، مطلب، پریشٲنی گژھان۔ اَسہِ چھُ اَصٕل فٲیدٕ یِوان یَتھ منٛز، مگر یُس یِم حالات چھِ گژھان اَسہِ خراب، اَمہِ وِزِ چھِنہٕ أسۍ ہٮ۪کان حظ وقتَس پٮ۪ٹھ، مطلب، یہِ مال پرٛاپر مٔنٛڈی، أسۍ ٲسۍ نِوان، مطلب، پنجاب ٲسۍ سوزان أسۍ، امرتسر اوس گژھان سون مال، مگر یُس حظ وٕنکیٚس لاک ڈاوُن چھُ، اَمہِ کِنۍ چھِنہٕ ہٮ۪کان أسۍ حظ یہِ پوٗرٕ پرٛاپر مٔنٛڈی تام واتُن، ییٚمہِ کِنۍ اَسہِ وٕنکیٚس ریٹ چھِ واریاہ کَم۔ یور آیو اَسہِ گورمٮ۪نٛٹٕکۍ تِم نفر یور، ایٚگرِکَلچَر وٲلۍ۔ تِمو وَنیو، دوٚپُن، "أسۍ حظ دِمو تۄہہِ بیول ویول"، مگر تِمو حظ دیُت اَکہِ لَٹہِ اَسہِ بیول تہٕ مگر سُہ گوٚو نہٕ صحیح کینٛہہ۔